والعاقبة للمتقين، والصلاة والسلام والتحية والإكرام على سيدنا ونبينا وطبيب قلوبنا وشفيع ذنوبنا المصطفى الأمجد والمحمود الأحمد الذي سمي على العرش أحمد وفي الأرض بأبي القاسم المصطفى محمد. وعلى آله الأطيبين الأطهرين الأشرفين الأكرمين، سيما على بقية الله في الأرضين، روحي وأرواحكم وأرواح المؤمنين لتراب مقدمه الفدا. ولعنة الدائمة والباقية والقائمة على أعدائهم وأعداء الله من الآن إلى قيام يوم الدين. أما بعد، عباد الله، أوصيكم ونفسي بتقوى الله. اتقوا الله، فإن خير الزاد، فإن خير الزاد التقوى. میانیو عزیز جوانو، میانیو عزیز بزرگو، یا اگر اسہِ درمیان میانہِ ماجہِ بیٚنہِ کورِ وٕنکیٚنس موجود چھِ، تِمن تمامن تام یہِ پیغام الہی واتناوُن، پننٮ۪ن گرن تام، پننٮ۪ن عزیز و اقاربن تام یہِ پیغام میانہِ طرفہٕ، یُس مےٚ پنٕنۍ پیغمبرن حضرت محمد عربی صلی اللہ علیہ وآلہ وسلمن ارشاد ووٚن کرُن۔ پتہٕ ییٚلہِ ائمہ معصومین علیہم الصلوۃ والسلامن ہٕنٛز لچھِ بٔزِ قربٲنی در صحرائے کربلا آیہِ پیش کرنہٕ، تِمو تہِ دیُت یہِ صدا، دوٚپُکھ، اے خطیب، اے وقتٕکہِ عالمِ دین، اے طالب علم، ییٚمہِ ساتہٕ ممبرس پٮ۪ٹھ گژھان آسکھ، گۄڈٕنِچ نصیحت آس کران تمام لُکن درمیان، پننِس پانس، پننِس اہل و عیالس، تمام لُکن، یِم آلِ محمدن ہٕنٛدۍ خصوٗصیت سان، یِم موالیانِ امیر المومنین حضرت علی ابن ابی طالب علیہ الصلوۃ والسلام چھِ، اَکٕے نصیحت کرُکھ، اوصیکم و نفسی بتقوی اللہ۔ اگر تۄہہِ زندگی بہترین گُزارٕنۍ چھِ، تیٚلہِ چھُ اکھ پروگرام خداے تعالیٰ ہن، اکھ لائحہ عمل بذریعہ محمد عربی صلی اللہ علیہ وآلہ وسلم پروردگار عالمن عطا کوٚرمُت بندگانِ خداین زندگی گُزارنہٕ خٲطرٕ۔ سُہ قانوٗن چھُ قانوٗنِ تقویٰ الہی۔ بس یُس پنٕنۍ زندگی خداے تعالیٰ ہس سپرد کٔرِتھ، افوض امری الی اللہ ان اللہ بصیر بالعباد ؤنِتھ کانٛہہ تہِ کٲمہ انجام دِیہِ، مگر خداے تعالیٰ آسٮ۪س مدِ نظر۔ اگر کٲنٛسہِ سۭتۍ وعدٕ آسٮ۪س کرُن، دپہِ اگر وعدٕ خلٲفی کرِ، پروردگار عالمس سۭتۍ چھُم وعدٕ پوٚز ونُن، لہذا وعدٕ خلٲفی ہٮ۪کہٕ نہٕ کٔرِتھ۔ اگر کانٛہہ انسان پننِس زٔمیٖن ڈوٗرِس پٮ۪ٹھ نیرِ، ییٚمہِ ساتہٕ یہِ لِوَن آسہِ چلاوان، یہِ بیلچہِ آسہِ چلاوان، اَمہِ ساتہٕ آسٮ۪س یہِ مدِ نظر۔ خداے تعالیٰ چھِ ونان، لُکن ہُنٛد حق مہٕ کر غصب، بہٕ چھُسے نہٕ رٲضی۔ بس یہِ اکھ ارادٕ ییٚمہِ ساتہٕ أمِس انسان سٕنٛدِس دِلس منٛز یِوان چھُ، پتہٕ چھُ اتھ پننِس کھننہٕ کِس اوزارس یا اتھ بیلچس رژھ کھنڈ ڈالان، نہ بہٕ کرٕ نہٕ یہِ کٲم۔ دپان پروردگار عالمس چھِ امہِ ساتہٕ یِژھٕے خوشی گژھان، یِتھ پٲٹھۍ أکِس صحراہس منٛز یُس آسہِ درٛامُت کُنہِ سفرس پٮ۪ٹھ، پتہٕ آسہِ صحراہس منٛز ووتمُت، تٔمِس آسہِ اوٗنٹس پٮ۪ٹھ تیُتُے غذا یہِ تٔمۍ پننہِ خٲطرٕ میسر آسہِ تھوومُت، اور تٔمۍ آسہِ تیُتُے پانس سۭتۍ تھوومُت، یکا یک روو سُہ اوٗنٹ أمِس۔ وۄنۍ چھُنہٕ أمِس یہِ اَتھِ یِوان کِہیٖنۍ۔ أمِس چھُنہٕ نہ ترٛیشہِ ہُنٛد انتظام وۄنۍ، نہ چھُ کھٮ۪نُک چٮ۪نُک انتظام، نہ چھُ پَلو پوشاکُک انتظام، کٕہٕنۍ تہِ انتظام چھُنہٕ أمِس نِش موجوٗد کِہیٖنۍ۔ بس یہِ چھُ وَنان، وۄنۍ کیٛاہ کَرٕ؟ گویا کہِ أمۍ ترٛوو پَنُن پان مرنَس پٮ۪ٹھ کہِ شاید اوس مےٚ یہِ امتحان۔ دَپان، واریاہ کالہ گوٚو منٛزٕ، یکا یک گوٚو برٛونٛٹھ کَنہِ یہِ اوٗنٹ بیٚیہِ حٲضِر۔ یہِ گوٚو أمِس حٲضِر۔ دَپان، ییٚمہِ ساتہٕ یہِ أمِس حٲضِر گوٚو، تیٚلہِ حض مومنیٖن، تُہۍ ؤنِو، أمۍ سٕنٛدِس دِلَس کیٛاہ آسہِ خوشی ہٕنٛز حالت اَمہِ وِزِ؟ یہِ کوتاہ خۄش آسہِ اَمہِ وِزِ؟ تَمہِ وِزِ ییٚمہِ ساتہٕ اَکھ مومِن وَنان چھُ، خداے تعالیٰ سُنٛد حُکُم چھُ کہِ بہٕ کَرٕ نہٕ تجاوُز بیٚکہِ سٕنٛدِس حقَس پٮ۪ٹھ کِہیٖنۍ، أتی چھُ پَنُن یہِ بیلچہٕ واپَس اَنان یا پننہِ اَتھٕ، یہِ اَتھٕ واپَس اَنان، بہٕ کَرٕ نہٕ غلط، تِکیٛازِ خدا چھُ وَنان، یہِ چھُے غلط۔ بس یُتھُے ییٚمہِ ساتہٕ ونان چھُ خداے تعالیٰ ونان، برابر چھُ یِتھے پٲٹھۍ چون خدا خۄش گژھان، یِتھ پٲٹھۍ سُہ صحراہس منٛز ییٚمِس اوٗنٹ اوس روومُت، اچانک پیوس برونٛٹھ کُن وٲتِس، تٔمِس کۭژاہ خوشی گٔے، یِتھے پٲٹھۍ چھُ چون خدا امہِ وِزِ خۄش گژھان چانہِ اتھ عملہِ پٮ۪ٹھ۔ عزیزو، امہِ کھۄتہٕ بہتر کیٛاہ چھُ از یتھ مبارک موقعس پٮ۪ٹھ؟ اگر أسۍ حضرت ابراہیم سٕنٛز قربٲنی کرو پیش، حضرت ابراہیم سٕنٛز طریٖقت کرو اختیار، حضرت ابراہیم کیٛاہ چھُ؟ حضرت ابراہیم سُنٛد پرٛٮ۪تھ کانٛہہ عمل کیٛازِ گوٚو حجس منٛز واجب کرُن؟ أسۍ کیٛازِ مناسک حج، یُس کُلن مناسک حج چھُ، تَمیُک اصل مقصد چھُ قربٲنی حضرت ابراہیم علیہ الصلوۃ والسلام۔ حضرت ابراہیمن کوٚر خانہٕ تعمیٖر، تتھ خانہ خدایس پٮ۪ٹھ پٔرٕن اذان، خداے تعالیٰ ہس آیہِ خۄش، سُہ اوس خلوص نیتٕچ اذان۔ اگر حضرت ابراہیم ترٛوو پنُن اولاد در صحرائے مکہ بے آب و گیاہ میدانس منٛز، درٛاو واپس، واپس نیرنہٕ وِزِ چھُنہ اولاد سُنٛد محبت ستاوان، نہ بیٚیہِ تہٕ بیٚیہِ دِوان پتھ کُن نظر۔ دَپان حضرت ابراہیمن دِژ نہٕ پتھ کُن تہِ نظر کِہیٖنۍ۔ اما حضرت ابراہیم، ژےٚ چھی اولاد، ژٕ کیٛازِ چھُکھ نہٕ پتھ کُن دِوان نظر؟ پروردگار عالم سُنٛد نبی ونان، حکمِ خدا چھُ، مےٚ کیٛاہ چھِ پتھ کُن دِنۍ؟ یتھ منٛز خدا رٲضی آسہِ، تتھ منٛز چھِنہٕ پتھ کُن دِوان نظر کِہیٖنۍ۔ گوٚو پروردگار عالمس آو پسند، پروردگار عالمن بنٲو یہِ بے آب و گیاہ زمین تیٖژ آباد، دُنیاہُک توجہ کوٚرُن اُکنُے۔ اکھ صلوات سوزتو بر محمد۔ تُہۍ کٔرِو انداز کہِ سانہِ زندگی ہُنٛد گُزارنُک طریٖقہٕ کِتھ پٲٹھۍ گژھِ بدلُن۔ أسۍ کیٛاہ گژھو نِمو ایام اللہ، یِم ایام آز چھِ آسان، یتھ أسۍ عید قربان آسہِ، عید الفطر آسہِ، یا وۄنۍ یِن متبرک ایام عزادٲری ہٕنٛدۍ، یِمن تمام ایامن چھُ احادیث معصومیٖنن منٛز یِوان لبنہٕ کہِ یِمن چھِ ونان ایام اللہ، یِم چھِ خداے تعالیٰ سٕنٛدۍ دۄہ آسان۔ یِمن دۄہن منٛز گژھِ انسان پننِس نفسس کرُن آمادٕ تقویٰ الہیس پٮ۪ٹھ عمل کرنہٕ خٲطرٕ۔ یہِ چھُ باسان انسانس، یُس اتھ پٮ۪ٹھ عمل چھُ کران، آز چھُ بوٚڑ بارٕ ناسوٗر سٲنِس معاشرس منٛز آمُت کرنہٕ۔ اگر 10 آیتہٕ کانٛہہ انسان یاد چھُ کران، 10 آیتہٕ یاد کٔرِتھ سُہ تمام آیتن پانس پٮ۪ٹھ منطبق آسان کران۔ سُہ چھُ ونان، مےٚ کٔر خداین مثلاً عنایت۔ سُہ چھُ ونان، مثلاً، بہٕ بنیوس یِتھ پٲٹھۍ، مےٚ دیُت خداے تعالیٰ ہن یوٗت طاقت، تِکیازِ خداے تعالیٰ چھُ ونان، ژٕ پر سا قرآن، قرآن پرنہٕ سۭتۍ ہسا یی ژےٚ منٛز یوٗت کمال۔ قرآن پرنہٕ سۭتۍ چھُنہٕ کمال دُنیاوی ژٕ گژھکھ دولت مند بنُن، نہ۔ اصلی مقصد چھُنہٕ یہِ، اصلی مقصد چھُ ژٕ گژھکھ سید حسن نصراللہ بنُن، ژٕ گژھکھ شہید مقاومت بنُن، ژٕ گژھکھ بنُن وٕنکیٚنس تِتھے پٲٹھۍ یِتھ پٲٹھۍ شہید سلیمانی بنایہِ، ژٕ گژھکھ آقایہِ رئیسی بنُن، ابراہیم رئیسی بنُن، ییٚمۍ ہواہس منٛز پنُن پان تار تار یوٚژھ کرُن، مگر تمام لُکن اوس دعوت وحدت دِوان۔ ژٕ گژھکھ امہِ خٲطرٕ۔ یہِ چھُ قرآن کران وضاحت پننِس، یُس یہِ ییٚمہِ ساتہٕ قرآن انسان پران چھُ، قرآن سۭتۍ گژھِ پنُن آخرت سجاونہٕ یُن۔ دُنیا یِن سجاوُن چھُنہٕ کمال، دُنیا چھُ پانے سجان تٔمِس انسانس یُس پرٛٮ۪تھ کانٛہہ عمل ٲخرت باپتھ کرِ۔ تِکیازِ أسۍ چھِ آمٕتۍ اصل خلق کرنہٕ پروردگارِ عالم سٕنٛدِ خٲطرٕ، تٔمۍ سٕنٛدی خوشنوٗدی خٲطرٕ، تٔمِس برونٛٹھ کنہِ باقی روزنہٕ خٲطرٕ۔ اگر سون وجوٗد ضایع گژھِ، یہِ چھُ اکھ بوٚڑ بار حیف أمِس انسانس پٮ۪ٹھ۔ ژٕ ترٛایَکھ خداے تعالیٰ ہن یتھ دُنیاہس منٛز انسان بنٲیِتھ، مگر ییٚتہِ درٛاکھ ژٕ حیوان بٔنِتھ، ژےٚ کٔرِتھ سٲری اصوٗل پانس پٮ۪ٹھ منطبق۔ لہذا ییٚمہِ ساتہٕ قرآن میون جوان پرِ، ییٚمہِ ساتہٕ میون بُزرگ قرآن پرِ، قرآنس منٛز گژھِ نہٕ معنی کڑُن کہِ اگر یہِ آیت پرو، پتہٕ کرٕ بہٕ یوٗت منزل فلٲنۍ جایہِ لمحس منٛز طے۔ اگر بہٕ یہِ آیت پرٕ، مےٚ گژھن جِن برونٛٹھ کنہِ حٲضِر۔ قرآن آو نہٕ امہِ باپتھ کِہیٖنۍ۔ قرآن نہ آو نہٕ لُکن دھوکہٕ دِنہٕ خٲطرٕ، قرآن نہ آو نہٕ لُکن پٮ۪ٹھ پنُن اِمپریشن بناونہٕ خٲطرٕ، قرآن نہ آو نہٕ لُکن پٮ۪ٹھ پننہِ یِم، سُہ أسۍ ونو کہِ لقلقۂ زبان، یِتھ پٲٹھۍ سُہ تیز تیز قرآن پرُن، روانگی قرآنس منٛز پٲدٕ کرُن۔ قرآن آو نہٕ امہِ باپتھ، قرآن آو انسان سٕنٛز زندگی سنوارنہٕ باپتھ، انسانس خدائے تعالیٰ سٕنٛزِ بارگاہہِ منٛز باعزت تہٕ باآبرو پیش گژھنہٕ خٲطرٕ آو قرآن مجید سانہِ باپتھ سوزنہٕ۔ یہِ آو اصوٗلِ حیات بنٲوِتھ سانہِ خٲطرٕ سوزنہٕ۔ لہذا ضروٗرت چھِ ایامِ عیٖدن پٮ۪ٹھ کرو أسۍ یِمن چیٖزن پٮ۪ٹھ عمل اور أسۍ کرو پنٕنۍ زندگی سنوارنٕچ کوٗشش۔ واریاہ چھُ آسان اسہِ تُہنٛدِ خٲطرٕ کوٚرمُت تیار، مگر تُہُنٛد قۭمتی وقت، بہٕ ونہٕ نہٕ تۄہہِ کیٛاہ چھُو وۄنۍ کرُن، تۄہہِ کوٚت چھُو گژھُن، پننٮ۪ن عزیٖز و اقاربن نِش آسہِ تۄہہِ گژھُن۔ اگر خلوٗصِ نیت سان گٔژھِو، بٔڑ بارٕ عبادت چھو۔ وۄنۍ کوٚروٕ تۄہہِ قربان، ییٚمِس پروردگارِ عالمن قربٲنی ہُنٛد توفیٖق عطا کوٚر۔ اتھ بارس منٛز کر اکھ حدیث عرض تُہنٛدِس خدمتس منٛز۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرماوان، ییٚمہِ قربٲنی ٲسۍزیو کران، قربٲنی گژھِ کرٕنۍ، یہِ چھِ سنتِ مؤکدہ۔ اگر بوٚڑ مۄہنیو آسہِ، تیٚلہِ چھُنہٕ اکھ کینٛہہ، پننہِ خٲطرٕ کرِ اکھ، اہل و عیال کہِ طرفہٕ کرِ اکھ، یا مطلب پننِس امام سٕنٛدِ سلامتی خٲطرٕ کرِ اکھ پیش۔ یِتھے پٲٹھۍ یوٗتاہ ہیٚکہِ سُہ قربٲنیَن منٛز زیادتی کٔرِتھ، سُہ ہیٚکہِ قربٲنی کٔرِتھ۔ وۄنۍ اگر ہیٚکہِ نہٕ کٔرِتھ اکھ، چلو اَکٕے کٔرٕن اکھ قربٲنی، پروردگارِ عالم چھُ وَنان، یہِ تہِ چھےٚ مےٚ پسنٛد۔ پیغمبر اسلام فرماوان، وۄنۍ اگر کانٛہہ غریٖب انسان چھُ، پیغمبر اسلام فرماوان، کم سے کم اگر تُہۍ اکھ، زٕ، ترٛےٚ، ستھ نفر پانہٕ ؤنۍ سٔمِو، أتی کٔرِو پانہٕ ؤنۍ تُہۍ چندٕ، أتی یِیوُن اکھ جانور، یہِ کٔرِوُن در راہِ خدا قربان۔ تۄہہِ تہِ میلنو برابر قربٲنی ہٕنٛدۍ ثواب۔ اگر ستھ نفر ہیٚکِو نہٕ اکھ جانور قربان کٔرِتھ کِہیٖنۍ، 70 نفر گٔژھِو جمع۔ کوتاہ کوتاہ یِیو یہِ 70 نفرن؟ 70 نفر کٔرِو اکھ اجماع اور یہِ قربٲنی کٔرِو پیش، تِکیازِ یہِ سنت ابراہیم گژھِ نہٕ لُکن ہٕنٛدیو ذہنو منٛزٕ محو گژھُن زانٛہہ، تِکیازِ یہِ چھُ سنت ابراہیم، چھُ سنت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ لہذا وۄنۍ ییٚمہِ ساتہٕ تۄہہِ یہِ قربان کوٚروٕ میانیو عزیٖزو، تِکیازِ آز چھِ ضروٗرت یہِ مسئلہٕ پیش کرنٕچ، وۄنۍ ییٚمہِ ساتہٕ تۄہہِ یہِ قربان کوٚروٕ، قربٲنی منٛز سوٗنٛچِو تُہۍ، اَسہِ سا بَرو وۄنۍ یہِ ماز فرٛجَس، یہِ تھاوو أسۍ 6 رٮ۪تَن پٮ۪ٹھ۔ پَتہٕ ییٚلہِ گژھو اَمہِ پَتہٕ دۄیہِ ریٚتۍ تہِ کٲنٛسہِ ہُنٛد گَرٕ، سُہ کَڑِ فرٛج منٛز، ہے، آز حظ کھیٛاونومَکھ ژٕ مےٚ قۄربان ماز۔ گوٚو، یہِ چھُنہٕ کَم، أمۍ چھَنہٕ قۄربٲنی کٔرمٕژ کِہیٖنۍ، أمۍ چھُ ذخیٖرَے گوشت کوٚرمُت، ہاں؟ أمۍ چھُ ذخیٖرَے لحم کوٚرمُت، أمۍ چھُ ماز کوٚرمُت پنٛنہِ جایہِ جمع۔ گویا تھووُن نہٕ توٚملہٕ مٔٹ بٔرِتھ، تھووُن نہٕ کانٛہہ رۄپیہِ مٔٹا بٔرِتھ، تٔمۍ تھوو ماز مٔٹٕے آز بٔرِتھ۔ لہذا أمۍ تھوو پننہِ خٲطرٕ یہِ کٔرِتھ، یہِ نہ گٔے نہٕ قۄربٲنی کِہیٖنۍ۔ قۄربٲنی چھِ وٕچھِنۍ، قۄربٲنی کیٛازِ چھِ کَرٕنۍ۔ یہِ چھِ اصلی تِمن تانۍ واتناوُن، یِمن تانۍ یہِ ناٹہِ پھوٚل آز ہیوٚک نہٕ وٲتِتھ کِہیٖنۍ، یہِ گوشت ہیوٚک نہٕ وٲتِتھ کِہیٖنۍ، تِمن تہِ گژھِ ہے خوشی۔ غریٖب چھُ آسان، تَوَے چھِ اَتھ قۄربان کِس مازَس ترٛےٚ حِصہٕ کَرٕنۍ۔ ساروی کھۄتہٕ کم حصہٕ چھُ پننہِ خٲطرٕ تھاوُن، یُس ژٕ کم سے کم أکِس یا دۄن دۄہن زیادٕ کھۄتہٕ زیادٕ ہٮ۪ککھ پننہِ خٲطرٕ استعمال، اکھ اکھ پھوٚل کھٮ۪تھ استعمال کٔرِتھ۔ اکھ حصہٕ چھُ خصوٗصیت سان امہِ منٛز مساکیٖنن تام واتناوُن۔ تَلہٕ حظ، تُہۍ چھِوا پھیران کۭتیاہ چھِ؟ بہٕ چھُس ییٚمہِ آبٲدی ہُنٛد واریاہ وۄنۍ لوٚگمُت پتہ کہِ یہِ آبٲدی کیٛاہ چھِ۔ تۄہہِ پٮ۪ٹھ چھُ واریاہن فرض بنان تِمن محتاجن تام واتُن، یِم یژھان چھِ آز أسۍ کرہاو اتھ منٛز شرکت کہِ سون بچہٕ تہِ کھیٚیہِ ہے اکھ بہتریٖن غذا۔ لہذا ییٚمہِ ساتہٕ اتھ دوٚیِم حصہٕ کٔرِو، یہِ واتنٲیِو مساکیٖنن تام۔ تیوٗت دِیِو کم سے کم، اگر بچہٕ ژور آسنس، یہِ کھیٚیہِ شامس اکھ اکھ پھٔلہِ ہن۔ یہِ چھُ تۄہہِ پٮ۪ٹھ اکھ قربٲنی ہُنٛد عظمت پٲدٕ کرنہٕ خٲطرٕ۔ امہِ پتہٕ یِم تۄہہِ قرب و جوارس منٛز ہمسایگی منٛز چھُو روزان، اکھ حصہٕ کٔرِو أہنٛدِ خٲطرٕ میسر۔ تِکیازِ یہِ چھُ سیوٚد کتھا کہِ ییٚمہِ ساتہٕ چٲنِس آنگنس منٛز آسہِ کانٛہہ جانور کٹان، اتھ پٮ۪ٹھ آسہِ ہمسایہِ سٕنٛز نظر پٮ۪وان۔ پروردگار عالم سُنٛد رسوٗل چھُنہٕ یژھان کہِ ہمسایہِ آسہِ وٕچھان، مےٚ آسہِ خوشی گژھان، مگر سُہ آسہِ نہٕ اتھ خوشی منٛز شامل کِہیٖنۍ۔ گۄڈٕ چھے ہمسایہِ سٕنٛز خوشی انٕنۍ بجا، پتہٕ ان پنٕنۍ خوشی بجا۔ یہِ چھُ تۄہہِ اکھ ذمہ دٲری۔ ییٚمہِ ساتہٕ تُہۍ یورٕ قربان کرنہٕ خٲطرٕ نیٖرِو، پروردگار عالم کرِ تُہنٛز قربٲنی قبوٗل یُس تُہۍ کٔرِو، انشاء اللہ المستعان۔ یِم مےٚ تۄہہِ تقویٰ الہیت متعلق کینٛہہ کلمات عرض کٔرۍ، یِمن پٮ۪ٹھ تہِ کٔرِو عمل کرنٕچ کوٗشِش۔ تُہۍ وٕچھِو لذیذ زندگی کیٛاہ چھےٚ حٲصِل گژھان ییٚمہِ ساتہٕ انسان تقویٰ الہیس پٮ۪ٹھ عمل چھُ کران۔ پننٮ۪ن ہمساین تام آز نظر دِنۍ، امہِ موٗجوٗب نہٕ کینٛہہ تتہِ آسن مُختٔلِف قٕسمٕچہِ ژۄچہِ بنٲیِتھ، تتہِ آسہِ مثلاً بسکوٗٹ أنۍمٕتۍ تِمو، یُس بسکوٗٹ کِلوٗ وٕنکیٚنس بازرس منٛز 500، 600 رۄپیہِ چھُ پٮ۪وان، یتھ أسۍ کیٛاہ تام کُکیٖز چھِ ونان یا باقٕے بسکوٗٹ چھِ یِوان، مُختٔلِف ویرایٹی چھِ آمژٕ۔ ییٚمہِ ساتہٕ تُہۍ گژھان چھِو، تُہۍ چھِو دَپان، وۄنۍ کھٮ۪مو یِمن سۭتۍ چٮ۪مو چاے یا أنٛدۍ کھٮ۪مو کینٛہہ غذا، اَمہِ خٲطرٕ مہٕ گٔژھِو کِہیٖنۍ، بلکہِ فریضہ الہی کٔرِو ادا۔ پننِس ہمسایس تام گٔژھِو، أمِس وٕچھِو، أمِس منٛز ما چھِ کانٛہہ کمی واقع وٕنکیٚنس گٔمٕژ، أسۍ کرہاو سُہ أمۍ سٕنٛز کمی دوٗر۔ اگر نہٕ پانہٕ ہٮ۪کَکھ کٔرِتھ، بیٚیہِ ژورن جوانن تام گژھ، یتھ گرس منٛز نہ حظ چھُنہٕ وٕنکیٚنس میسر آز ییٚمہِ خوشی ہٕنٛدۍ دۄہ غذا کِہیٖنۍ، یِمن حظ دِمو أسۍ پننہِ طرفہٕ رۄپیہِ 50، 50، یِم تہِ حظ کروکھ آمادٕ، یِم گژھن اتھ خوشی منٛز شٲمِل۔ اتھ چھِ ونان تقویٰ الہی۔ توے اوس پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم پرٛٮ۪تھ موقعس پٮ۪ٹھ، پرٛٮ۪تھ لمحس پٮ۪ٹھ گۄڈٕنیتھ ونان، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ اے میانیو مانن والو، اے ایماندارو، ییٚلہِ تقویٰ الہی کٔرِو اختیار، تیٚلہِ کٔرِو تیُتھ تقویٰ الہی اختیار یُس تُہنٛز زندگی پروردگار عالم کامیاب کرِ۔ لہذا دعا کرو أسۍ ییٚتی، دپوس، خدایا، قسم چھی محمد و آل محمد ہُنٛد، یتھ عیٖد منٛز چھِ أسۍ سٲری وٕنکیٚنس شٲمِل، شرق و غرب چھِ شٲمِل، سٲری چھِ شٲمِل، مگر کینٛہہ ممالک چھِنہٕ اتھ منٛز شٲمِل کِہیٖنۍ۔ مثلاً غزہٕکۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِنہٕ اتھ منٛز شٲمِل کِہیٖنۍ۔ مثلاً غزہٕچ ماجہِ چھَنہٕ اتھ منٛز شٲمِل کِہیٖنۍ، غزہٕکۍ جوان چھِنہٕ اتھ منٛز شٲمِل کِہیٖنۍ۔ سون قائد مقاومت سید حسن نصراللہ سُنٛد فوج چھُنہٕ اتھ منٛز شاید شٲمِل کِہیٖنۍ، کیٛازِ واریاہ ذمہ دٲری پیٚکھ تُلنہِ، واریاہ قربٲنی پیٚیہِ مقاومتس دِنہِ۔ اچھا، شامس منٛز یِم آلِ محمدن ہٕنٛدۍ مانن وٲلۍ چھِ، تِمن چھِ تِتھے پٲٹھۍ سر یِوان ژٹنہٕ، یِتھ پٲٹھۍ از أسۍ قربانس پٮ۪ٹھ سر چھِ ژٹان جاناوارس، بلکہِ اگر ییٚمہِ سۭتۍ انصاف سان ترٛیش چھِ یِوان دِنہٕ، تِمن چھُنہٕ ترٛیش تہِ یِوان کرنہٕ میسر کِہیٖنۍ۔ خدایا، یِمن تمام ممالکن ہُنٛد ظُلم تہٕ ظٲلِم کر ییٚمے آنہٕ دفع۔ اے خدایہِ، قسم چھی امیر المومنین سٕنٛدِ شہادتُک۔ خدایا، ییٚمے آنہٕ کرُن یہِ ظُلم تہٕ ظٲلِم دفع۔ خدایا، مےٚ چھَنہٕ آوازِ منٛز سۄ قوت، بہٕ چھُس بے تقویٰ، بہٕ چھُس گُنہگار، مگر قسم چھی رہبر معظم سٕنٛدِ تَمہِ تقویٰ الہیُک، قسم چھی پننِس وقتہٕ کِس امامس، امام صاحب العصر والزمان سُنٛد۔ خدایا، یہِ ظُلم تہٕ ظٲلِم کر دُنیاہُک دفع۔ خدایا، یہِ ظُلم تہٕ ظٲلِم کرُن دفع، خصوٗصیت سان اسرائیل کرُن نیست و نابود، حکوٗمت اسرائیل کرُن نیست و نابود۔ خدایا، امریکہ یُس پسِ پُشت ظُلم استبدادس مدد چھُ کران، خدایا، تِہُنٛد اسلحہ، تِہنٛز حکوٗمت کرُن نیست و نابود۔ خدایا، برطانیہٕکۍ اسلحہ، تِہنٛز حکوٗمت کرُکھ نیست و نابود۔ خدایا، لبنان کٮ۪ن مجاہدیٖنن کر کامیٲبی عطا۔ خدایا، غزہ کٮ۪ن تِمن ماجن بیٚنٮ۪ن، تِمن مجاہدیٖنن کر کامیٲبی عطا۔ حماسس کر کامیٲبی عطا۔ حشد الشعبیس کر عراقس منٛز کامیٲبی عطا۔ خدایا، انصار اللہس کر یمنس منٛز بٔڑ کامیٲبی عطا۔ خدایا، شامُک ظُلم تہٕ ظٲلِم تہِ کر دفع۔ خدایا، تتہِ کرُن حاکم عادل عطا۔ خدایا، سون رہبر معظم حضرت سید علی خامنائی مدظلہ العالی تھاوُن دُنیہکہِ شر تہٕ شر نِش محفوٗظ۔ خدایا، دُنیہکہِ اسلحہ نِش تھاوُن محفوٗظ۔ خدایا، دُنیہکیو شیطٲنی حربو نِش تھاوُن محفوٗظ۔ خدایا، حکوٗمت اسلام کر نافذ۔ خدایا، امام زمانہ کرُن ظاہر۔ خدایا، امام عادل کرُن ظاہر۔ خدایا، تسٕنٛدِ دیٖدار سۭتۍ کر سانہِ گُنہگار چشمہٕ پُر نوٗر۔ خدایا، اسہِ کر تسٕنٛدٮ۪ن اعوان و انصارن منٛز شامل۔ خدایا، تس پتہٕ نماز پرنُک توفیق کر عطا۔ امام زمانہ نمو چشمو سۭتۍ وٕچھنُک توفیق کر عطا۔ خدایا، یہِ عیٖد ٲسِن آیندٕچ عیٖد عیٖد امام زمانس پتہٕ نماز پرنٕچ عیٖد مومنیٖنن خٲطرٕ۔ خدایا، یہِ سون آرزو کر تہٕ قبوٗل۔ خدایا، سٲنۍ تمام حاجات کر تہٕ قبوٗل۔ مومنیٖنن ہٕنٛدۍ مشکلات کر آسان۔ خدایا، یِمن کورِ نکھٕ والنٕکۍ وسٲیِل مومنن منٛز چھِنہٕ، مُسلمانن منٛز چھِنہٕ، خدایا، کورِ نکھٕ والنٕکۍ وسٲیِل کرُکھ عطا۔ خدایا، سٲنِس ییٚمہِ ؤری کِس زِراعتس کر تکمیٖل عطا۔ خدایا، پرٛٮ۪تھ آسمٲنی تہٕ زٔمیٖنی بلایہِ نِش تھاوُن محفوٗظ۔ خدایا، سون ثمرات، سٲنۍ باغ تھاوُکھ تمام بلایو نِش محفوٗظ۔ خدایا، یہِ بستی تھاوُن پرٛٮ۪تھ زٔمیٖنی آسمٲنی بلایو نِش محفوٗظ۔ خدایا، ییٚمہِ عیٖد ہٕنٛزِ خوشی پٲٹھۍ گٔژھنکھ پوٗرٕ ؤری خوشی منٛز نصیٖب۔ خدایا، گرس گرس واتناو عزت تہٕ آبروٗ۔ خدایا، گرس گرس کر کامیٲبی عطا۔ خدایا، امام زمانہ کرُن اسہِ نِش رٲضی تہٕ خوشنوٗد۔ بحق بسم الله الرحمن الرحيم۔ والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر.